دِوان گُڈ مارنِنگ پیغام صُبحٲے۔ رُتُے رُت رُت سران سمسار کوٚت گوٚو؟ اما زاہد یہِ خۄد مۄختار کوٚت گوٚو؟ یہِ اسوُن دپھ یہِ لسوُن یار کوٚت گوٚو؟ بسم اللہ الرحمن الرحیم۔ وَإِذَا جَاءَ أَجَلُهُمْ لَا يَسْتَأْخِرُونَ سَاعَةً وَلَا يَسْتَقْدِمُونَ۔ اللہ تعالیٰ چھُ اِذن کران، اِنسان چھُ یِوان، یہِ چھُ بیٚیہِ کران اِذن، اِنسان چھُ گژھان۔ یہِ چھُ ریٖتھٕے رٮ۪واج یہِ دُنیاہُک یی۔ تہٕ بہٕ چھُس نہٕ تقریٖر وقریٖر زاننٕے۔ بہٕ چھُس ایوب صابر چھُ مےٚ ناو، بہٕ چھُس شٲعر۔ ناپایدٲری چھُس دِوان داد۔ چھُ کیٛاہ دُنیا، بہٕ حض چھُس ہیٚچھان، ناپایدٲری دِوان داد۔ عادل یامبو چھِسن وٕچھان تہٕ زاہد مۄختار چھُم پٮ۪وان یاد، زاہد مۄختار چھُم پٮ۪وان یاد۔ مرحوٗم زاہد مۄختار، 9 اکتوبر اوس اَمہِ ساتہٕ، ویٖروار، لیوٚکھمَس یہِ اَسوُن یام بوٗزُم، تام لیوٚکھُم یہِ اَسوُن، دَپھ یہِ لَسوُن یار کوٚت گوٚو؟ اما زاہد یہِ خۄد مۄختار کوٚت گوٚو؟ دوٚپمَس یہِ اَسوُن، دَپھ یہِ لَسوُن یار کوٚت گوٚو؟ اما زاہد یہِ خۄد مۄختار کوٚت گوٚو؟ الگ رایٹر، الگ شٲعر مِزاجن، الگ طرحُک الگ گُفتار کوٚت گوٚو؟ الگ رایٹر، الگ شٲعر مِزاجن، دوٚپمَس الگ طرحُک الگ گُفتار کوٚت گوٚو؟ اما زاہد یہِ خۄد مۄختار کوٚت گوٚو؟ یہِ اَسوُن دَپھ یہِ لَسوُن یار کوٚت گوٚو؟ سماجس منٛز یہِ اکھ ایکٹر، کریکٹر، یہِ خۄش رفتار، خۄش انہار کوٚت گوٚو؟ سماجس منٛز یہِ اکھ ایکٹر، کریکٹر، یہِ خۄش رفتار، خۄش انہار کوٚت گوٚو؟ اما زاہد یہِ خۄد مۄختار کوٚت گوٚو؟ یہِ اَسوُن دَپھ یہِ لَسوُن یار کوٚت گوٚو؟ دِوان گُڈ مارنِنگ پیغام صُبحٲے۔ خبر یاد چھُوا پٮ۪وان؟ دِوان گُڈ مارنِنگ پیغام صُبحٲے۔ رُتُے رُت رُت سران سمسار کوٚت گوٚو؟ اما زاہد یہِ خۄد مۄختار کوٚت گوٚو؟ یہِ اَسوُن دَپھ یہِ لَسوُن یار کوٚت گوٚو؟ مدارس منٛز تھاوان نرمی حلیٖمی، مدارس منٛز تھاوان نرمی حلیٖمی، ونان اِنسٲنیت بسیار کوٚت گوٚو؟ اما زاہد یہِ خۄد مۄختار کوٚت گوٚو؟ یہِ اَسوُن دَپھ یہِ لَسوُن یار کوٚت گوٚو؟ ہٮ۪وان رۄخصت سُہ یارن رِشتہٕ دارن، ہٮ۪وان رۄخصت سُہ یارن رِشتہٕ دارن، دوٚپُم ٲخٕر یہِ روح بیدار کوٚت گوٚو؟ اما زاہد یہِ خۄد مۄختار کوٚت گوٚو؟ یہِ اَسوُن دَپھ یہِ لَسوُن یار کوٚت گوٚو؟ خیر، تھاوُس بٔڑ بارٕ اکھ مِنت عطا وۄنۍ۔ دوٚپمَس، تھاوُس بٔڑ بارٕ اکھ مِنت عطا وۄنۍ۔ خۄدا صٲبا کَرُس جنت عطا وۄنۍ۔ خۄدا صٲبا کَرُس جنت عطا وۄنۍ۔ خۄدا صٲبا کَرُس جنت عطا وۄنۍ۔ والسلام۔